قبرِ منٛز واپس۔ اے، یُس یورٕ گژھان چھُ، تَتھ کَتہِ وَنو یہِ مان؟ گٔژھِو فریاد۔ نہ تیٚلہِ دِمہٕ دعوت یِمن جوانن۔ یَتھ مجلِس منٛز چھِنہ جوان۔ أسۍ چھِنہ پرٛاران۔ اے، حضرت عباس مولہٕ۔ اے، تَتھ بہادُری کَرن والٮ۪ن۔ تِمن گُرٮ۪ن کرن والٮ۪ن۔ تِمن نارٮ۪ن کرن والٮ۪ن۔ یِم سکیٖنِ امان آیہِ۔ سکیٖنہٕ نِس آبدارس۔ سُے لاگیٛاو غم۔ صُبحس دوٚپ، پتھر بِہِو۔ تُہۍ تھٔکِو۔ بس کران ترٛاوٕ۔ ژیر گژھٮ۪م۔ اگر اتھ مجلس منٛز کانٛہہ بٮ۪مار، بہٕ باسہِ جناب عباس، ییٚمے مجلس ہٕنٛدِ برکت، ییٚمے آنہٕ بخش شفایہِ کامل عطا۔ امام حسین دعا۔ نہ دعا مٔنٛگِو نہ سٲری۔ امام حسین۔ اے کمرا پھُٹ امام حسین۔ اے پتہٕ کیٛاہ ووٚن امام حسینن؟ الآن انکسر۔ میانہِ عباس، میانہِ خداوا، میانہِ بایہِ، میانہِ بایہِ، مےٚ پھُٹے چانہِ نیرنہٕ کمر۔ چشمن ما روٗد گاش۔ کمر پھُٹناو امام حسینس۔ بہٕ وٕچھٕ کِتھ رلوانا۔ کیُتھ تسلی دِیِو امام حسین۔ ٹیکسی منٛز کیٛاہ کران؟ پرٛارُن دِزِ بہٕ وَنہٕ کُس چھُ ژٕنِس نِشَس۔ کیٛاہ کران؟ کران۔ یہِ نا کَمٕے؟ کران عباسا، عباسا۔ یِمٕژ تِمن کران عباسا، عباسا۔ پیمٕژ تِمن ہے، مَرُکھ زانہِ نا یہِ۔ ہے، بہٕ کیٛاہ زانہٕ مَرُکھ؟ کیٛاہ وَنہٕ بہٕ رفیٖقَن؟ أمِس آو یاد۔ ییٚلہِ أمِس مُسافِری پیٚمٕژ آسہِ۔ أمۍ آسہِ نا جناب عباسَس آلو دیُتمُت۔ یِتھ پٲٹھۍ آو أمۍ دوزارَن آلو دیُت۔ آے بہٕ کَس آلو دِمَے یَتھ مُسافِری منٛز۔ آگ میٛانیو۔ سا دود وَنَے آگ میٛانیو۔ کران عباسا، عباسا۔ پیمٕژ تِمن مےٚ ہسا گُلۍ ژٔٹۍ ہاے آگ میٛانیو۔ کران عباسا، عباسا۔ پیمٕژ تِمن اللہ اکبر۔ یہِ ووت تتھ مارکس منٛز، یتھ منٛز یہِ دۄہس شبیہ بٔنِتھ اوس یہِ جوان۔ دپان، اتٮ۪ن چھُ ممبر، اتٮ۪ن پیوٚو جوان گوٚبُر، تتٮ۪ن پیٚیہِ أمۍ سٕنٛز یہِ موج یہِ بیٖو۔ یِہوٚے چھُ رٲوی پانے دپان، کیٛاہ ونان؟ دپان، رٲژ ہُنٛد کینٛہہ وقت گوٚو۔ اللہ اکبر۔ اتھ مارکس منٛز پیوٚو نوٗر۔ ییٚلہِ نوٗر پیوٚو، مےٚ ہسا وٕچھ دروازٕ کنۍ ژور بیٖبہٕ یِوان۔ یِمن نوٗرٲنی بیٖبن منٛز لباس، خاصان لباس لٲگِتھ۔ اکھ بیٖبا یِمن ژورن بیٖبن منٛز۔ اللہ اکبر۔ یہِ آیہِ مےٚ برونٛٹھ کُن۔ مےٚ ٲس نہٕ زبان، مےٚ اوس مُشکِل۔ اللہ اکبر۔ مےٚ نہ ہیٚچ نہٕ کتھ کٔرِتھ أمِس بیٖبہِ سۭتۍ، کیٛازِ مےٚ ٲس زبان ژٔٹِتھ۔ اے رفیٖقو، دپان، أمۍ کیٛاہ کوٚر؟ أمۍ بیٖبہِ، یۄس اورٕ دروازٕ ژایہِ، یۄس خاصانہِ لباس لٲگِتھ ٲس نا، أمۍ موٚتھ أمِس لعابِ دہان۔ اللہ، اَمہِ سۭتۍ آیہِ أمِس زبان بحال۔ ییٚلہِ أمِس زبان آیہِ نا بحال، أمۍ کٔر أمِس بیٖبہِ سۭتۍ کتھ۔ مےٚ دِکھ نا خاکھا، مےٚ دِ گۄڈٕ گٲرِ خاک مٔلِتھ۔ اللہ اکبر۔ کیٛاہ، کۄس کتھ، کۄس کتھ تہٕ کیٛاہ ووٚننس؟ دوٚپنس، ہے، مےٚ وَن، تُہۍ کم چھِو؟ یِتھ پٲٹھۍ آسنس ووٚنمُت، بہٕ وَنہٕ کُرسی زٔنِس مِسر۔ دوٚپنس، تُہۍ کم چھِو؟ مےٚ ؤنۍ تو پنُن ناو۔ اورٕ ووٚننس بیٖبہِ واپس، بہٕ کرٕ تۄہہِ مِسرٕ حوالہٕ۔ مےٚ چھَنہٕ خبر تُہۍ کِتھ پٲٹھۍ ؤتھِو۔ دوٚپنس، حسینس دٮ۪د چھِ۔ سٲرسٕے۔ بہٕ آیَس وٕنی جنت ترٛٲوِتھ کربلا۔ بہٕ آیَس جنت ترٛٲوِتھ کربلا۔ ماجہِ کَتہِ آرام؟ دوٚپنَس، اے کورِ مالیو سوال کَرٕ بہٕ تۄہہِ۔ دۄہَس اوس روزِ عاشوٗرا، شامَس چھِ آسان شامِ غریٖبا۔ جناب زہران ووٚن أمِس بیٖبہِ، دوٚپنَس، بہٕ چھَس حُسین سٕنٛز تہِ۔ دوٚپنَس، بیٖبی، اے بِہِتھ روزم نہٕ کٕہٕنۍ۔ بَڑِ بَڑِ ؤتھۍ زِ سٲری، مگر تِتھ پٲٹھۍ کٔرۍ زِ نٮ۪لوان، یِتھ پٲٹھۍ نٮ۪ل کٔرۍ۔ دوٚپنَس، بیٖبی، ییٚمی دۄہَن مےٚ کوٚر نام مدنٮ۪ن شام۔ تمام بُتھِ چھِس بار۔ ژےٚ ما کٲنٛسہِ ہُنٛد بہٕ ہسا کربلا ییٚتہِ حُسین۔ حُسین میون۔ ژےٚ ما کٲنٛسہِ ترٛیش دِژٕے تہٕ اے پتہٕ ماریو، اے بہٕ تھٔچِس مارکن پھیران۔ ییٚمی دۄہن مےٚ کوٚر نہ مدنٮ۪ن شام، بہٕ تھٔچِس مارکن پھیران۔ یہِ چھُم ضروٗری وَنُن۔ یِمن دۄکھلتن دِمہٕ بہٕ تسلی۔ کیازِ ییٚمۍ عزیٖزن دیُت یاد جناب حضرت عباس، یہِ برادری دِژٕن یاد۔ اللہ اکبر۔ دوٚپنس، بیٖبۍ، مےٚ چھُے پیومُت ہُتٮ۪ن جوان گوٚمُت۔ تکلیف اگر نہٕ گژھِ، اَکہِ لَٹہِ بیٚیہِ پَتھر۔ أکِس گژھِ تھٲیِو تعظیٖم، أکِس گژھِ بیٚیہِ پَتھر۔ بہٕ وَنَے سیوٚد، ژےٚ چھُے جوٲنی۔ کاش وَنے بس۔ بہٕ وَنَے سیوٚد، سیوٚد، سیوٚد۔ دوٚپنَس، بیٚیہِ، مےٚ چھُ یاد آسان، مےٚ چھُے پیومُت ہُتٮ۪ن جوان گوٚمُت۔ ژٕ اَنَکھ نا اوٚتام تشریٖف؟ پوٚتُر مالیو تۄہہِ بوٗزِ۔ جناب زہران کیٛاہ ووٚنُس؟ دوٚپنَس، بیٖبۍ، بیٖبۍ، ژٕ مہٕ وَن، ژٕ کیٛازِ چھَکھ وَنان؟ تٔمِس چھُے پَنُن آگہٕ جناب۔ تٔمِس چھُے پیداوار آگہٕ۔ تٔمِس چھُے حضرت عباس آگہٕ۔ جوان گوٚبرٕ سٕنٛز موج چھِ رٲوی۔ دَپان، بہٕ ہسا گٔیَس جوان گوٚبرَس نِش۔ ییٚلہِ مےٚ نظر ترٛٲو، أمِس وُچھُم گُرۍ آمٕتۍ بحال، بحال آمٕتۍ۔ اللہ سوال کوٚرنَس، اے پوترا، اے ژےٚ کُس ہیوٗ دوا کوٚرُتھ؟ وۄنۍ چھُنہٕ مےٚ تام۔ دوٚپنَس، ژےٚ کُس ہیوٗ دوا کوٚرُتھ یِمَن زخمَن؟ یِم آیہِ بحال۔ دوٚپنَس، بوز بیٚیہِ، بہٕ وَنَے۔ اَکھ نِقاب پوش سوار گوٚو شاندَس پٮ۪ٹھ ظٲہِر۔ کُس حظ اوس؟ اے جوانو، تٔمۍ شیٖرِ مےٚ گُرۍ۔ تٔمۍ لٲگی مےٚ گُرۍ۔ دوٚپنَس، ہے، اگر ژٕ تٔمۍ جوانَن گُرۍ لٲگی، گُرۍ شیٖرِ، ژےٚ کیٛاہ کوٚرُتھ؟ بیٚیہِ بوز تہٕ بہٕ وَنَے مےٚ کیٛاہ کوٚر۔ مےٚ وَنے تٔمِس جوانَس، بہٕ ہا یِمہٕ، مےٚ چھُ أمۍ سٕے حضرت عباس سُنٛد۔ بہٕ ہا یِمہٕ شفا گُلٮ۪ن میٖٹھۍ دِمہٕ، تس عرض کریام۔ تورٕ لوٚگ وَدنہِ زار زار۔ جوانو۔ دوٚپنا جوانو، مےٚ کَتہِ ییٚتہِ نَرِ چھے جوانو۔ بہٕ وَنے جوانا۔ تُلُم آب مَشکہِ منٛز۔ جوانا، میون چھُ اکھ التماس۔ تُلکھ ندا تھوٚد، بہٕ دِمہٕ ہا یِمن شفا گُلٮ۪ن میٖٹھ۔ اورٕ لوٚگ جوان ودنہِ۔ دوٚپنس، سٮ۪ٹھاہ مجبوٗر جناب۔ دَپان، دوٚپنَس، جوانا، مےٚ کَتہِ چھے نٔری؟ سٲنِس جناب عباس اَتہِ نہٕ نَرے ہَتھ۔ جوان کوٚر سوال، یا عباس، نَرِ کَتہِ چھے؟ تِم ژَجَکھ آب ژھانٛڈان۔ تَمہِ ساتہٕ دِژ سا ترٛیش یوٗرۍ۔ دوٚپنَس، جوانو، بہٕ وَنہٕ یِمَن دۄکھ لَتَن کُن، یِم مِصرِ چھِ یِمَن تسلی۔ مےٚ تُل آب مَشکہِ منٛز، پانَس نوٚو چیٚیام۔ کیٛازِ چوٚم نہٕ پانَس؟ پھیران نوٚو، ترٛامہِ اوس سکیٖنو۔ آب مَشکہِ منٛز پانَس نوٚو چیٚیام، کیٛاہ مےٚ اوس یہِ۔ مےٚ ہسا کٔر وۄنۍ نٔرۍ ژَجہِ ہاے آگہٕ۔ ٲخری سلام ٲسۍ نَے بایو۔ حضرت سکینس پانے تسلی کٔرۍزم میانہِ بایو۔ کیٛاہ مےٚ اوس سکینہ۔ پتھر بِہِو، تُہۍ تھٔکِو، تُہۍ تھٔکِو، بس، بس، بس۔ کیٛاہ مےٚ اوس سکینہ۔ اکھ کیٛاہ بس دعا کر۔ مےٚ اوس سکیٖنہٕ، یہِ چھِ حقیٖقت۔ جوانو، مےٚ تُل آب مَشکہِ منٛز۔ کیٛاہ بات؟ کیٛاہ بات؟ کیٛاہ بات؟ پانَس نوٚو چیا۔ یہِ کیٛاہ مےٚ اوس ییٚلہِ کانٛہہ پیٚیہِ پتھر، ییٚلہِ کانٛہہ پیٚیہِ پتھر، از پان، ییٚلہِ تھدِ پٮ۪ٹھ چھُنہ کانٛہہ بۄن پٮ۪وان۔ ییٚلہِ تھدِ پٮ۪ٹھ کانٛہہ بۄن پٮ۪وان، سُہ کیٛاہ کران؟ تُہۍ ؤنِو یہِ دیوانو۔ سُہ چھُ گۄڈٕ زٔمیٖن۔ گۄڈٕ زٔمیٖن۔ میون ملال روٚٹُتھ بایو، قداوارن جان ووٚتھنَے میانہِ بایو۔ سُہ چھُ گۄڈٕ۔ اکھ مِصرٕ تہٕ دُعا کر۔ تُہۍ بوٗزِو سٲری بِہِو پتھر۔ پتھر بِہِو۔ بابا دوست، پتھر بِہِو۔ تُہۍ چھِو حقیٖقی دوست، حقیٖقی بابا۔ بس أتی ترٛاوٕ بہٕ مایِک۔ وَن اَکہِ لَٹہِ، وَن اَکہِ لَٹہِ، وَن اَکہِ لَٹہِ۔ فِکر کٔرِو، از زیٖنہٕ بب زٔمیٖن۔ اللہ اکبر، قداوار ییٚلہِ دُنوَے دریاوَس منٛز۔ کِتھ پٲٹھۍ آسہِ جناب عباس؟ اللہ اکبر۔ اما، مرگ چھُ آوار کران۔ مرگُک ملال ؤنِتھ اکھ مِصرٕ وَن۔ دُعا کر، ییٚلہِ کٔڑِکھ اہلِ بیت، 40 بیمار کر اکھ اکھ۔ رَزِ کوٚرُکھ بیماری کربلا۔ پتہٕ لۄکُٹ معصوم۔ پتہٕ 18 باین ہٕنٛز بیٚنہِ۔ جناب زینب سلام اللہ علیہا۔ اے رفیقو، دپان ییٚلہِ بانٛگن لوٚگ شُمار، بانٛگن لوٚگ شُمار، اکھ بانٛگ چھِ گژھان کم۔ تُہۍ چھِوا زانان یہِ کۄس ٲس؟ اللہ اکبر، یہِ ٲس امام حسینی خان موٗجوٗب۔ یۄس مٲلۍ دۄکھن کوٚر سوٗر۔ روٚٹُکھ بیمارِ کربلا۔ چھِس لایان تعزیہ۔ زینبن دیُت پٮ۪ٹھ پان دٲرِتھ۔ اے سالمو! تۄہہِ ترٛوو نا وُنہِ سکیٖنہٕ۔ اے بہٕ ژھانڈن پانے امام حسین۔ یہِ ٲس امانت۔ یہِ اوس امام حسینس دِلُک آرام۔ درٛایہِ زینب۔ کوٚت گٔے؟ پکان چھِ۔ اتھ انہِ گٔٹِس منٛزٕے نظرہ ترٛٲوٕن، نظرہ ترٛٲوٕن۔ اتہِ کیٛاہ وٕچھُن؟ اتہِ وٕچھُن اکھ بیٖبا، نِقاب پوش بیٖبا۔ أمِس وٕچھُن اکھ لۄکُٹ بٔچی کۄچھِ منٛز۔ یہِ وٕچھُن أمِس دَدِ ہٕنٛدِ پٲٹھۍ۔ جناب زینب چھَس وَنان، اتھ دِیہِ عوض میٲنۍ دٮ۪د پگاہ میدانِ محشرس منٛز خاتوٗنِ محشر حضرت فاطمۃ الزہرا سلام اللہ علیہا۔ جناب زہرا سلام اللہ علیہا کیٛاہ کوٚر؟ حضرت زہرا تُل رویہِ مبارک پٮ۪ٹھٕ نقاب تھوٚد۔ دوٚپنس، زینب، مےٚ چھَکھ نا پرزٕناوان؟ بہٕ چھَسے دٮ۪د فاطمہ زہرا۔ پوٚتُر مالیو، جناب زینبس ما فرقہٕ؟ جناب زینب کیٛاہ کرِ؟ اللہ اکبر۔ جناب زینبن کیٛاہ کوٚر؟ دَپان زینبن کوٚر رویہِ مُبارک بسویہِ فرات۔ ییٚتہِ دیُتُن آلو، ییٚتہِ چھِ دۄکھلان۔ نایے بایو، خبر کتھ وتہِ پٮ۪ٹھ ما رایہِ بیٚنہِ۔ سکیٖنہ ہٮ۪تھ بایو، بداے سے ژھانڈانو، کۭتیاہ دۄکھلان چھِ مجلِس منٛز۔ یِمن چھُنا یہِ تسلی؟ یہِ چھَم گرِ گرِ بابا۔